گُذشتہٕ جمعہس اندر یُس تۄہہِ برونٛٹھ کنہِ اَسہِ حدیثٕچ اہمیت بیان کوٚر، تَمہِ کُے دوٚیِم حصہٕ چھُ انشاء اللہ تعالیٰ تُہنٛدِس خدمتس اندر آز۔ رسول رحمت صلی اللہ علیہ وسلمو فرمو، یُس ٲخری کلام مےٚ پٔتمِس جمعہس اندر کوٚر، عبداللہ بن عمر ابن العاص رضی اللہ تعالیٰ عنہ ہس فرمووُکھ، اے عبداللہ، ژٕ لیکھ، یہِ کینٛژھا زبٲنہِ مبارکہٕ نیران چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ چھُ حق، سُہ چھُ دیٖن، سُہ چھُ تی یہِ اللہ تعالیٰ یژھان چھُ، یہِ اللہ تعالیٰ نٲزِل چھُ کران۔ وحی خفی ہٕنٛدِ صوٗرتس اندر یا وحی جلی ہٕنٛدِ صوٗرتس اندر۔ نبی کریم صلی اللہ علیہ وسلم فرمو، یِم یِم فتنہٕ وۄتھن، انکار حدیثن کرن، نبی علیہ الصلوۃ والسلام سٕنٛدٮ۪ن فرمان مقدسن انکار کرن، زمان اکھ واتہِ، اکھ شخص آسہِ بٔڑ یٔڈ کٔرِتھ، متکبر انسان، تکبر کرن وول انسان، یِہے آسہِ تکیس پٮ۪ٹھ ڈوکھ دِتھ اور یہِ آسہِ دپان، مےٚ ؤنِو تُہۍ صرف قرآنس اندر کیٛاہ چھُ، مےٚ کٔرِو صرف قرآن بیان۔ مگر حدیث آسہِ نہٕ یہِ بوزان، حدیثن ہُنٛد آسہِ انکار کران، حدیثُک منکر آسہِ۔ یہِ آسہِ ونان، صرف ؤنِو مےٚ کتاب اللہس اندر کیٛاہ چھُ، بہٕ مانہٕ تی حرام یہِ اللہ تعالیٰ ہن قرآنس اندر حرام آسہِ کوٚرمُت۔ مگر رسول رحمت صلی اللہ علیہ وسلم فرمو، یِتھ پٲٹھۍ قرآن مجیدن کانٛہہ چیٖز حرام چھُ کوٚرمُت اور نبی علیہ الصلوۃ والسلامو تہِ آسہِ کانٛہہ چیٖز حرام کوٚرمُت، سُہ تِہُنٛد فرمان حرام کوٚرمُت چیٖز چھُ تِتھے پٲٹھۍ حرام مانُن، یِتھ پٲٹھۍ قرآن مجیدُک کانٛہہ چیٖز تُہۍ حرام مانان چھِو یا حلال مانان چھِو۔ تیٚلہِ چھُو تۄہہِ واقعی ایمان اوٚنمُت حضرت محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ یہِ چھُ ابو داؤدس اندر حدیث، یُس یہِ حدیث مبارک کوٚر بیان نبی صلی اللہ علیہ وسلم، اکھ متکبر شخص دَپہِ، مےٚ ؤنِو تُہۍ قرآنس منٛز کیٛاہ چھُ لیکھِتھ۔ حذیفہ ابن یمان رضی اللہ تعالیٰ عنہ فرماوان، فرمو رسول رحمت صلی اللہ علیہ وسلم حدیثٕچ اہمیت بیان کران کران، ونزل القرآن تقرأ القرآن وعلموا من السنة۔ قرآن مجید یُس اللہ تعالیٰ ہن آسمان نٲزِل کوٚر، تُہۍ چھِو سُہ پران، تُہۍ چھِو سُہ پران، مگر وعلموا من السنة، یہِ قرآن چھُو تُہۍ زانان سُنت سۭتۍ۔ قرآن مجید چھُو تُہۍ اَمِچ تلاوت کران، قرآن مجیدس اندر چھُو تُہۍ اَمِکۍ احکام پران، مگر یِمن احکامن ہٕنٛز وضاحت، مگر یِم احکام چھُو تُہۍ زانان سُنت مبارکو سۭتۍ، یِم بیان کٔرۍ، یِم تشریح کٔرۍ اَتھ قرآن کٮ۪ن آیتن محمد رسول اللہ صلی اللہ علیہ وسلم ہاو۔ مقام حدیث، اہمیت حدیث، حجت حدیث، یہِ کوٗتاہ ضروٗری چھُ، یُس بہٕ پٔتمِس جمعہس اندر تہِ اوسُس ونان۔ اے مسلمانو، ہر کٲنٛسہِ مسلمانس چھُ یہِ زانُن ضروٗری۔ نبی علیہ الصلوۃ والسلامو یُس دیٖن اَسہِ عطا کوٚر، یُس دیٖن ووت، سُہ دیٖن چھُ دۄن صوٗرتن اندر، یا قرآن کِس صوٗرتس اندر یا حدیث کِس صوٗرتس اندر، سُنت کِس صوٗرتس اندر، سیرت کِس صوٗرتس اندر۔ عمران بن حصین رضی اللہ تعالیٰ عنہ کرن بیان، فرماوان، بہٕ اوسُس اکہِ لٹہِ درس حدیث دِوان، درس حدیث دِوان، اکھ شخص آو، أمۍ فرمو، اے عمران رضی اللہ تعالیٰ عنہ، تُہۍ کٔرِو اَسہِ نصیحت، تُہۍ پٔرِو اَسہِ واز قرآن منٛز کینٛژھا، قرآن بوزنٲیِو، قرآن کیٛاہ چھُ اَسہِ فرماوان۔ اور عمران بن حصین رضی اللہ تعالیٰ عنہ گٔے غضبناک أمِس شخصس پٮ۪ٹھ۔ شرارت کھوٚتُکھ۔ فرمٲیس، اے شخص، ژٕ چھُکھ ونان قرآن کٔرِو بیان۔ اگر بہٕ قرآن کرے ژےٚ بیان، یہِ بہٕ بیان چھُس کران، یہِ چھُس بہٕ تفسیر قرآنُک کران۔ یُس قرآنُک تفسیر کوٚر، یہِ چھُ کوٚرمُت محمد رسول اللہ صلی اللہ علیہ۔ فرموہس، قرآنُک تفسیرٕے چھُ حدیث۔ قرآنُک تفسیرٕے چھُ حدیث۔ تی چھُس بہٕ بیان کران۔ فرموہس، اگر نہٕ تفسیر آسہِ ہا قرآنس حدیث، ژٕ چھُکھ پران ظہرن ژور رکٲژ فرض۔ ہاو مےٚ قرآنس اندر یِم ژور رکٲژ چھِ فرض۔ ژٕ چھُکھ پران عصر ژور رکٲژ۔ ہاو مےٚ قرآن مجیدس اندر یِم ژور رکعت کتٮ۪تھ چھِ اللہ تعالیٰ ہن بیان کٔرمٕژ۔ ژٕ چھُکھ مغربن ترٛےٚ رکعت پران فرض۔ ہاو قرآنس منٛز کتٮ۪تھ چھِ یِم فرض۔ ژٕ چھُکھ فجر پران زٕ فرض، عشاء پران ژور فرض۔ ہاو تفصیل یِمن رکعتن ہُنٛد یُس فرض چھُ آمُت کرنہٕ۔ اگر ژٕ ونان چھُکھ، مےٚ ؤنِو صرف تُہۍ قرآن۔ یِتھ پٲٹھۍ آز چھِ کینٛہہ لُکھ دپان، قرآن چھُ سانہِ خٲطرٕ کٲفی۔ اور أمِس شخصس پٮ۪ٹھ گٔے غضبناک عمران ابن حصین رضی اللہ تعالیٰ عنہ۔ فرموہس کہ قرآنُک تفسیرٕے چھُ احادیث مبارک یُس بہٕ بیان چھُس کران۔ پتہٕ فرموہس سۭتۍ، یِم اسلامٕکۍ ارکان چھِ، اسلام کٮ۪ن ارکانن ہٕنٛز تفصیل کتٮ۪تھ چھُ قرآنس منٛز آمٕژ بیان کرنہٕ؟ اللہ تعالیٰ چھُ فرمان، "وللہ علی الناس حج البیت من استطاع الیہ سبیلا۔" حج ہسا چھُ فرض آمُت کرنہٕ تٔمِس پٮ۪ٹھ ییٚمِس استطاعت آسہِ، مگر حجٕکۍ ارکان، حجُک طریٖقہٕ، یہِ کتہِ چھُ؟ یہِ چھُ حدیث سۭتۍ، یہِ چھُ سُنت سۭتۍ۔ فرموہس زکوٰۃ، اللہ تعالیٰ چھُ فرماوان، تۄہہِ پٮ۪ٹھ چھُ زکوٰۃ فرض، مگر کۭتِس مالس، کوٗتاہ زکوٰۃ کھسہِ، کٔمِس کھسہِ زکوٰۃ؟ ہاو قرآنس منٛز کُنہِ جایہِ چھا یہِ؟ یہِ چھُ حدیثس منٛز آمُت بیان کرنہٕ، حدیثٕچ اہمیت۔ اکھ امام ابو ایوب رحمت اللہ علیہ فرماوان، یِمن نِش ووٚن أکۍ شخصن اکہِ لٹہِ حدیث بیان کران کران، قرآن منٛز ؤنِو کینٛژھا۔ فرماوان، یُس شخص ونہِ نا، سانہِ خٲطرٕ چھُ قرآن، حدیث چھُنہٕ ضروٗری کینٛہہ، سُہ شخص چھُ گمراہ شخص۔ یُس دپہِ تۄہہِ، مےٚ ؤنِو قرآنس منٛز کیٛاہ چھُ، قرآن سۭتۍ چھا یہِ حرام، قرآنس منٛز چھِ حرام آمُت بیان کرنہٕ یا حلال آمُت بیان کرنہٕ، تیٚلہِ مانہٕ بہٕ۔ یہِ امام فرماوان، سُہ شخص زٲنۍ زیون، یہِ چھُ گمراہ۔ صحابن ہٕنٛدِ نظرِ تل کُس اوس حدیثُک مقام؟ کیٛاہ اوس حدیثُک مقام؟ کیٛاہ ٲس امِچ اہمیت؟ تِم ٲسۍ سرِ خم تسلیم کران، ییٚلہِ تِمن یی ہا قال رسول اللہ صلی اللہ علیہ وسلم۔ علی رضی اللہ تعالیٰ عنہ ہس نِش آو مسئلہ اکھ۔ تِمو فرمو، یہِ مرتد چھِ، یُس تہِ مرتد گژھِ، ارتداد کرِ، دیٖنہٕ نِش نٮ۪بر نیرِ، اسلام قبول کرنہٕ پتہٕ بیٚیہِ کانٛہہ مذہب قبول کرِ، اسلٲمی حکوٗمتس اندر چھُ یہِ قتل کرُن۔ اور علی رضی اللہ تعالیٰ عنہ ہن دیُت پننِس دورِ خلافتس اندر حکم، فرمووُکھ، یُس تہِ مرتد سپدِ، سُہ زٲلِہُن تُہۍ۔ مگر عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ گٔے کھڑا، فرمووُس، اے امیر المؤمنین، اے علی رضی اللہ تعالیٰ عنہ، زالنُک اجازت چھُنہٕ دیُتمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ زالنہٕ سۭتۍ سزا دیُن، یہِ چھُنہٕ دیُتمُت نبی علیہ الصلوۃ والسلامو اجازت، امہِ نِش چھُ تِمو منع کوٚرمُت۔ فرمومُت چھُکھ کہِ زالنُک حق چھُ صرف اللہ تعالیٰ تھاوان، بیٚیہِ ہیٚکہِ نہٕ دُنیاہَس منٛز کانٛہہ کٲنٛسہِ زٲلِتھ۔ لہذا یُس زالان چھُ کٲنٛسہِ، سزا دِوان چھُ کٲنٛسہِ، سیٖکھ لاگان چھُ کٲنٛسہِ، پرٛٮ۪س تٔژرٲوِتھ لاگان چھُ کٲنٛسہِ، یہِ چھُ کران نبی علیہ الصلوۃ والسلام سٕنٛز مخالفت، رسول رحمت صلی اللہ علیہ وسلم سٕنٛز مخالفت۔ یُس تُہۍ وٕچھان ٲسِو پٔتمِس کینٛژن ؤرین اندر، یہِ زن یہِ بغدادی سُنٛد گروپ، یِمو دوٚپ، اَسہِ کٔر خلافت قٲیِم۔ اور پتہٕ ییٚلہِ یِم سزا دِوان ٲسۍ، یِم ٲسۍ نارو نار تٔژراوان، نار زالان، پتہٕ ٲسۍ شِشتٕروٗ اِنگلٲرن انان، جنگلہٕ انان، پتہٕ ٲسۍ شخصس تتھ منٛز تھاوان بنٛد، امہِ پتہٕ ٲسِس زالان۔ مگر رسول رحمت صلی اللہ علیہ وسلمو چھُ امہِ نِش منع کوٚرمُت۔ ییٚلہِ یہِ حدیث مبارک علی رضی اللہ تعالیٰ عنہس نِش ووت، ترمذیس اندر چھُ، کتاب الحدودس اندر امام ترمذین یہِ حدیث مبارک اوٚنمُت۔ علی رضی اللہ تعالیٰ عنہ نیوٗ فٲصلہٕ واپس، کیازِ فرماناو محمد رسول اللہ صلی اللہ علیہ وسلم۔ از دَپہِ پوٚزُے چھُ، مگر تیٚلہِ چھَنہ سٲنِس اِمامَس پَیی؟ پوٚزُے چھُ، تیٚلہِ ٲس نہ سٲنِس مُفسِرَس پَیی حدیث؟ ژٕ چھُکھا تٔمۍ سٕنٛدِ کھۄتہٕ زیادٕ زانان؟ یہِ چھُ علی رضی اللہ تعالیٰ عنہ۔ 8 وُہُر اوس ییٚلہِ اسلام قبوٗل کوٚر۔ ابو تراب پیوس لقب۔ نبی علیہ الصلوۃ والسلام ٲسۍ 6 رٮ۪تن دروازس پٮ۪ٹھ گژھان، یا ابو تراب، قم، اے ابو تراب، وۄتھ، پر نماز۔ 8 وُہُر اوس تمہِ ساتہٕ۔ تربیت، نبی صلی اللہ علیہ وسلم سٕنٛز صحبت، نبی صلی اللہ علیہ وسلم سٕنٛز ہمسایگی، نبی کریم صلی اللہ علیہ وسلم سۭتۍ ؤتھمٕتۍ بیٖٹھمٕتۍ۔ مگر حدیث اوس عبداللہ ابن عباسس نِش، أمِس نِش اوس نہٕ یہِ اکھ کینٛہہ۔ یِمن نِش ییٚلہِ ووت، یِمو دوٚپ، أسۍ چھِ تسلیٖم کران۔ عثمان غنی رضی اللہ تعالیٰ عنہ، ییٚلہِ وۄنۍ تِم خلیفہٕ بنے، تِم تہِ ٲسۍ کران قرآن حدیث سۭتۍ فٲصلہٕ۔ عثمان غنی رضی اللہ تعالیٰ عنہ کوٚر فٲصلہٕ، فرمووُکھ، اگر کٲنٛسہِ خاتوٗن خاندار گُزریو، یہِ تھٲیزیو یاد، یہِ ہیٚکہِ یہِ معاملہٕ از تہِ گٔژھِتھ۔ أسۍ چھِ قرآنٕچ مخالفت کران، أسۍ چھِ حدیثٕچ مخالفت کران، سٲنۍ گرِکۍ کران، یِمن خاندار گُزرن، تِم کرن واضح اسلامٕچ مخالفت اتٮ۪س۔ فرمو حضرت عثمان غنی رضی اللہ تعالیٰ عنہن فرمون، یۄس خاتوٗن ییٚمِس خاندار گُزرِ، أمِس ییٚتٮ۪س خۄش گژھِ عدت گُزارٕنۍ، یہِ گُزارِ۔ یعنی 4 رٮ۪تھ عدت، 4 رٮ۪تھ 10 دۄہ ییٚتٮ۪س أمِس خۄش گژھِ، یہِ گُزارِ تتٮ۪س۔ مگر حضرت ابو سعید خدری رضی اللہ تعالیٰ عنہ سٕنٛز بیٚنہِ، ابو سعید خدری رضی اللہ تعالیٰ عنہ سٕنٛز بیٚنہِ، ییٚمِس ناو اوس فریعہ بنت مالک۔ فریعہ بنت مالک، مُسلمانو یاد تھٲیِو، پننٮ۪ن بچن دِیِو یہِ تعلیٖم، وٕچھِو کورِ تہِ کیٛاہ آسہٕ۔ یِمن اسلامس پٮ۪ٹھ نظر ٲس، یِمن حدیثن پٮ۪ٹھ نظر ٲس۔ اگر از أسۍ ٹی ڈی سی چہِ کورِ پرٛژھو، فاینل ایئر چہِ کورِ پرٛژھو، ایم ایس سی کٔرِتھ، پی ایچ ڈی کٔرِتھ، ایم فل کٔرِتھ کورِ پرٛژھو، گوٚبرا، لۄکٹہِ جگرا، ژٕ ونکھا حدیث رسول کتھ چھِ ونان؟ حدیث مبارک کیٛاہ گوٚو؟ واللہ، الا ماشاء اللہ۔ اگر نیرِ، اگر تُہۍ ہتن پرٛژھِو، ہتو منٛز نیرِوٕ أکِس یا دۄن۔ یہِ گژھِ ٹراے تہِ کرٕنۍ، أسۍ کرو پننٮ۪ن پننٮ۪ن گرن ٹراے، پننٮ۪ن بچن پرٛژھو، پننِس ایٹتھ کِس بچس پرٛژھو، پننِس میٹرک کِس بچس پرٛژھو۔ اتھ مقابل ساینسس متعلق، انگلشس متعلق، میتھس متعلق، اردوس متعلق، باقی سبجیکٹن متعلق اگر تُہۍ یِمن پرٛژھِو، فر فر کرن کرن ونن۔ مگر ییٚلہِ دیٖنس متعلق نہ، کیٛازِ سۄ چھِ سٲنۍ تہِ کمزوری، أسۍ چھِنہٕ یِمن یِم چیٖز پرناوان کینٛہہ۔ فریعہ بنت مالک چھِ فرماوان، عثمان غنی رضی اللہ تعالیٰ عنہ حض فرمٲیس، اے عثمان، ژٕ حض چھُکھ سون خلیفہٕ تالہِ پٮ۪ٹھ، مگر فرمومُت چھُے حضرت رسول اکرم، دوٚپنس، ییٚلہِ میون خاندار شہید گوٚو، بہٕ گٔیَس نبی علیہ الصلوۃ والسلامن نِش، مےٚ فرمو تِمن، بہٕ کتٮ۪تھ گُزار عدت، مےٚ کتٮ۪تھ چھِ یِم 4 رٮ۪تھ گُزارٕنۍ؟ مےٚ فرمو حضرت محمد رسول اللہ، فرمو ہیس، اے فریعہ، ژٕ گُزارکھ یِم 4 رٮ۪تھ، ژٕ گُزارکھ یِم عدت پننِس خاندار سٕنٛدِس گرس اندر۔ امہِ گرٕ نٮ۪بر چھُے نہٕ ژےٚ اجازت۔ نہ، یوٚت گژھکھ تہٕ توٚت نہ۔ أتھۍ گرس اندر۔ ہاں، کُنہِ ساتہٕ ہیٚکہِ پتہٕ اضطرٲری حالت ٲسِتھ۔ مطلب، یۄس یہِ عدت گُزاران آسہِ، أمِس ہیٚکہِ مول گُزرِتھ، أمِس ہیٚکہِ بوے گُزرِتھ۔ وۄنۍ اگر ضروٗرت پیٚیہِ أمِس نٮ۪بر نیرنٕچ، مگر یہِ گژھِ نہٕ بِناو سِنگار کٔرِتھ نٮ۪بر نیرٕنۍ، یہِ گژھِ نہٕ سجٲیِتھ پنُن پان کٔرِتھ پتہٕ نٮ۪بر نیرٕنۍ کینٛہہ، بلکہِ اکثر وقت گُزارِ یہِ یِم 4 رٮ۪تھ برابر أتھۍ گرس اندر، ییٚتہِ أمِس یہِ خاندار گُزریو۔ عثمان غنیَن نیوٗ پنُن فٲصلہٕ واپس۔ حدیثٕچ اہمیت۔ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، "ما آتاکم الرسول فخذوہ وما نہاکم عنہ فانتہوا۔" یہِ تۄہہِ نبی علیہ الصلوۃ والسلام دِن تہِ رٔٹِو، ییٚمہِ نِش تہِ منع کرن تمہِ نِش روٗزِو باز۔ عبداللہ ابن مسعود چھُ خطبہٕ دِوان، فرماوان، تٔمِس خاتوٗنہِ پٮ۪ٹھ ٲسِن اللہ تعالیٰ سٕنٛز لعنت، یۄس خاتوٗن بُمہٕ آسہِ کڑان۔ تٔمِس خاتوٗنہِ پٮ۪ٹھ ٲسِن اللہ تعالیٰ سٕنٛز لعنت، یۄس بُمہٕ کڑن واجِنۍ آسہِ۔ بُتھِ زٔدۍ کرن واجِنۍ آسہِ، پتہٕ آسہِ تِمن منٛز رنٛگ بران۔ یۄس یِتھ پٲٹھۍ بیوٹی پارلر آز چھِ گژھان، خاتوٗن مُسلمان کشمیٖر چہِ پِروارِ ہٕنٛز باضٲبطہٕ طور وۄنۍ ٲس کتھا، تِم گژھن خاتوٗنن نِش، تِم چھِ گژھان بِہارٮ۪ن نِش، غٲر مردن نِش، غیر مُسلمن نِش، پنُن بُتھ، پنُن مس، پنُن پان سجاونہٕ خٲطرٕ۔ یہِ چھِ لمحہ فکریہ سانہِ خٲطرٕ۔ ییٚتہِ چھِ دیٖندار، ییٚتہِ چھِ سٲنۍ گرٕ، ییٚتہِ چھِ سانہِ گرٕ واجنہِ، ییٚمِس پٮ۪ٹھ قوام اکھ مرد چھُ۔ اگر ہا ژےٚ موج مانی، ژےٚ چھُے نہٕ تتھ متعلق پرٛژھٕ گٲر کینٛہہ، ژےٚ چھے دعوت دِنۍ۔ اگر نہٕ بوے مانی، ژےٚ پرٛژھی نہٕ اللہ تعالیٰ، نہ، أمۍ کیٛازِ مونُے نہٕ؟ نہ، ییٚمِس پٮ۪ٹھ ژٕ قوام چھُکھ، ییٚمِس پٮ۪ٹھ ژٕ حٲکِم چھُکھ، حٲکِم چھُکھ ژٕ پننہِ خاندارنہِ پٮ۪ٹھ، حٲکِم چھُکھ ژٕ پننٮ۪ن بچن پٮ۪ٹھ، اتہِ چلی نہٕ ژےٚ عذر کینٛہہ، مےٚ مونُے نہٕ خاندارنہِ۔ أمِس پٮ۪ٹھ چھُکھ ژٕ قوام۔ الرجال قوامون علی النساء۔ یہِ کوٚر بیان رب العالمینن، مرد چھِ قوام، مرد چھِ حٲکِم۔ پتہٕ چھُ یہِ سہل مُلکن، مُلکہٕ کِس بادشاہس، أکِس بیٚیِس یا کٲنٛسہِ جماعت کِس زِٹھِس تنقیٖد کرُن، گۄڈٕ وَن ژٕ، ژٕ کتہِ چھُکھ پانہٕ؟ زٕ بچہٕ چھی ژےٚ، اکھ خاندارِنۍ چھے ژےٚ۔ ییٚلہِ نہٕ ژٕ دۄن بچن تہٕ أکِس خاندارنہِ پٮ۪ٹھ قوام ہیوٚکُکھ بٔنِتھ، ژٕ کیٛاہ وَنکھ مُلکہٕ کِس بادشاہس تیٚلہِ؟ ژٕے تھاووکھ وۄنۍ پگاہ بادشاہ چہِ جایہِ، ژٕے تھاووس اتھ کُرسی پٮ۪ٹھ۔ ژٕ کُس انصاف ہیٚککھ کٔرِتھ ییٚمۍ نہٕ ترٛٮ۪ن بٲژن ہیوٚت انصاف دِتھ؟ لہذا عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، ییٚلہِ أمۍ فرمو لعنتُک لفظ، دندن برِ تراون واجنہِ، مستس سۭتۍ مس جوڑن واجنہِ، لعنت تِمن خاتوٗنن پٮ۪ٹھ تہِ یتھ أزکِس دورس اندر یِم پنُن مس کٕنان چھِ بِہٲرِس، اورٕ چھِس رٹان ربڑ واپس، اورٕ چھِس رٹان بچن کیُتھ تماشہٕ واپس۔ سٲنِس معاشرس اندر بِہٲرۍ آسان ڈب ڈب سُہ پھیران، ہے مس چھا؟ اورٕ چھِ معموٗلی گِنٛدان، تماشہٕ دِوان، یورٕ چھِ یۄس کنگے سانہِ ماجہِ بیٚنہِ والان چھِ، پتہٕ سُہ مس جمع تھاوان، یُس تِمن مس نیٖرِتھ ژلان چھُ، یِم دِوان أمِس یہِ پنُن مس۔ یِمن خاتوٗنن پٮ۪ٹھ تہِ چھِ اللہ تعالیٰ سٕنٛز لعنت۔ کیازِ اتھ مستس چھُ سُہ چیٖز یِوان بناونہٕ، نقلی مس۔ نبی کریم صلی اللہ علیہ وسلم فرمو، یُس نقلی مس، مسس سۭتۍ مس رلایہِ، تٔمِس پٮ۪ٹھ تہِ اللہ تعالیٰ سٕنٛز لعنت۔ اس لیے عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ ییٚلہِ بیان کوٚر، بنو اسدٕچ اکھ خاتوٗن آیہِ، دوٚپنس، اے عبداللہ، اللہ اکبر، مےٚ چھُ قرآن سورُے پوٚرمُت، سورہ فاتحہ پٮ۪ٹھ سورہ ناسس تام قرآن پرن واجِنۍ۔ مےٚ ووٚن تۄہہِ وٕنۍ تہِ، اگر اکثر أسۍ چھِنا گرس منٛز، مطلب، خاتوٗن ییٖژاہ تہِ آسن تیٖژاہ، ترٛٲیِو وۄنۍ یِم سانہِ ماجہِ آسہٕ، تِمن نِش ٲس نہٕ تعلیٖم تمہِ آیہِ کینٛہہ، تِمن ٲس غُربت، تِمن ٲس واریاہ زیادٕ غُربت، ییٚمہِ کہِ وجہ سۭتۍ نہٕ تِمو تعلیٖم چھِ حٲصِل کٔرمٕژ کینٛہہ۔ مگر یتھ دورس اندر پرٛٮ۪تھ کانٛہہ فیسلٹی، ییٚلہِ نہٕ أزکِس دورس منٛز تہِ سٲنِس گرس منٛز یُس 8thس، 9thس، TDC، PUC، 12 ؤرِش، 13 ؤرِش، 15 ؤرِش، 18 ؤرِش، 30 ؤرِش بچی خاتوٗن، یہِ لڑکی ہیٚکہِ قرآنٕچ تلاوت کٔرِتھ، أسۍ کیٛاہ چھِ تیٚلہِ کران؟ اَسہِ کیٛاہ چھُ تیٚلہِ حٲصِل؟ مگر تُہۍ وٕچھِو، خاتوٗن فرماوان، مےٚ حض چھُ قرآن پوٚرمُت مُکمل سورہ فاتحہ پٮ۪ٹھ سورہ ناسس تام، مگر کُنہِ جایہِ چھُنہٕ مےٚ لوٚبمُت کہِ اللہ تعالیٰ سٕنٛز لعنت چھِ تِمن خاتوٗنن پٮ۪ٹھ یِم زن گُم آسن کڑان، دندن بَرِ آسن تراوان، یِتھ پٲٹھۍ آسن۔ دوٚپنس، اے خاتوٗن، بہٕ کیٛازِ کرٕ نہٕ تِمن پٮ۪ٹھ لعنت یِمن پٮ۪ٹھ نبی صلی اللہ علیہ وسلمو لعنت آسہِ کٔرمٕژ؟ اگر ژےٚ واقعی قرآن آسہِ ہتھ پوٚرمُت، یہِ چھُ قرآن سٕے اندر، یہِ حُکم چھُ قرآن سٕے اندر۔ دوٚپنس، کتٮ۪س؟ دوٚپنس، کھول سورہ حشر، سورہ حشرٕچ آیت نمبر 7 چھے۔ اللہ تعالیٰ چھُ فرمان، ما آتاکم الرسول فخذوہ وما نہاکم عنہ فانتہوا۔ یہِ تۄہہِ نبی کریم صلی اللہ علیہ وسلم دِن تہِ رٔٹِو، ییٚمہِ نِش تِم منع کرن، تَمہِ نِش روٗزِو تُہۍ باز۔ گوٚو نبی کریم صلی اللہ علیہ وسلم چھُ اَمہِ نِش منع کوٚرمُت۔ یہِ چھُ قرآنس اندر۔ نبی صلی اللہ علیہ وسلم یہِ تۄہہِ منع کرن، تَمہِ نِش روٗزِو باز۔ اَمہِ نِش چھُ منع آمُت کرنہٕ، اس لیے یہِ چھُ قرآنس منٛز۔ حجت حدیث، مقام حدیث، اہمیت حدیث۔ پتہٕ چھِ یہِ خاتوٗن وۄتھان۔ دوٚپنس، عبداللہ، بعض تُہنٛزٕ گرٕ واجنہِ تہِ چھِ یِم چیٖز کران، یِمن کامٮ۪ن منٛز مُبتلا۔ دوٚپنس، نیر دِ نظرہ، ییٚلہِ آسی کٲنٛسہِ، پتہٕ یہِ وٕچھِتھ تہٕ پتہٕ وَن مےٚ۔ یہِ خاتوٗن ؤژھ تہٕ گٔے۔ یہِ خاتوٗن گٔے۔ اللہ تعالیٰ کٔرِن فضل پنُن، رحم پنُن، کہِ ییٚمِس اللہ تعالیٰ ہن توفیق آسہِ دیُتمُت۔ أزکِس دورس منٛز تہِ چھِ یِژھ خاتوٗن تہٕ یِتھۍ جوان یِوان لبنہٕ، یِم زن کوٗشش چھِ کران کہِ اگر سانہِ گرٕ واجنہِ بُمہٕ کڑن، أسۍ دپو تِمن، تُہۍ کیازِ چھِو لعنتس دعوت دِوان سٲنِس گرس اندر؟ یہِ تہِ چھُ آز لبنہٕ یِوان۔ اکثر و بیشتر وٕچھِو تُہۍ گرِکۍ، مطلب، واریاہن ہٕنٛز، ییٚلہِ أسۍ وٕچھو، تُہۍ وٕچھِو، بُم چھِ، یہِ چھِ اصٕل پٲٹھۍ آسان، مطلب، اتھ چھُنہٕ کانٛہہ ربط آسان، یہِ چھِ ہیوٚر بۄن آسان۔ مگر ییٚمِس یہِ رٕکھ آسہِ، ییٚمِس یہِ پلین آسہِ، یہِ چھُنہ پنُن خاندار وٕچھان۔ أمِس خاندارس کیازِ چھُنہٕ توفیٖقی میلان؟ یہِ چھُ پننہِ خاندارنہِ ونان، "ژےٚ کتھ ژھُنُتھ پنُن پان لعنتس منٛز مُبتلا کٔرِتھ؟" عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ فرموو أمِس خاتوٗن، "نیر ژٕ، گژھ ژٕ۔" ییٚلہِ یہِ گٔے، یہِ آیہِ واپس۔ دوٚپنس، "مےٚ نہ حض لوٚب چانٮ۪ن گرٕ واجٮ۪ن اندر یہِ خٲمی، یہِ کسر کینٛہہ۔" عبداللہ ابن مسعودن کیٛاہ ووٚنُس واپس؟ یِہوٚے قول مدِ نظر تھٲیِتھ کوٚر مےٚ تَمہِ ساتہٕ فٲصلہٕ۔ عبداللہ ابن مسعودن فرمووُس، اے خاتوٗن، اگر میانیو گرٕ واجنیو اندر کانٛہہ یہِ کٲم کرِ ہا، بہٕ گُزارٕ ہا نہٕ تٔمِس سۭتۍ زندگی، بہٕ کرٕ ہا نہٕ صحبت تیٚلہِ تِمن سۭتۍ اختیار، بہٕ گژھٕ ہا نہٕ تِمن نزدیٖک کینٛہہ۔ حدیثٕچ اہمیت، ما آتاکم الرسول فخذوہ وما نہاکم عنہ فانتہوا۔ یہِ تۄہہِ نبی کریم صلی اللہ علیہ وسلم دِن تہِ رٔٹِو، تہٕ ییٚمہِ نِش تِم منع کرن، تَمہِ نِش روٗزِو تُہۍ باز۔ وۄنۍ دَپہِ کانٛہہ، ہے قرآن، اللہ تعالیٰ چھُ قرآنس اندر فرماوان، حدیثٕچ اہمیت، والسارق والسارقة فاقطعوا ایدیہما۔ ژوٗر اگر مرد آسہِ یا ژوٗر اگر زٔنۍ آسہِ، أمِس ژٔٹِو تُہۍ اَتھٕ۔ اگر مرد یا زٔنۍ آسہِ ژوٗر، أمِس ژٔٹِو تُہۍ اَتھٕ۔ قرآن مجید چھُ ونان، اَسہِ چھُ وضو کِس بارس اندر یا احادیث مبارکن اندر چھُ آمُت، اَتھٕ ہسا چھُ برابر ونان نمو پٮ۪ٹھ پھیٚکِس تام۔ یا ایھا الذین آمنوا اذا قمتم الی الصلاۃ فاغسلوا وجوہکم وایدیکم الی المرافق، بیٚیہِ چھٔلِو پنٕنۍ اَتھٕ کھۄنہٕ وٹن تام۔ گوٚو کھۄنہٕ وٹس تام تہِ چھُ اَتھٕ آمُت وننہٕ۔ قرآن چھُ تۄہہِ دپان، ژوٗر یُس مرد آسہِ یا زٔنۍ آسہِ، أمِس ژٔٹِو تُہۍ اَتھٕ۔ شخص کانٛہہ وۄتھِ، سُہ دَپہِ، "ژٔٹِو نٔر ییٚتے پٮ۪ٹھ۔" بیٛاکھ وۄتھِ، "پھیٚکہِ پٮ۪ٹھَے چھُ ژَٹُن۔" بیٛاکھ وۄتھِ، "أنٛگجہِ چھِ ژَٹنہِ۔" بیٛاکھ وۄتھِ، "ہَژِ پٮ۪ٹھ چھُ ژَٹُن۔" مگر ییٚلہِ أسۍ حدیثس پرٛژھو، حدیث چھُ ونان، نبی کریم صلی اللہ علیہ وسلمو لگوو یہِ حد قانون، ییٚلہِ یہِ نٲزِل گوٚو، ژوٗرس ژوٚٹ تِمو اَتھٕ ہَژِ پٮ۪ٹھ۔ یہِ چھُ حدیث۔ اور بیٚیہِ کٔمِس ژوٗرس ژَٹو اَتھٕ؟ تُہۍ دٔپِو، ہے، ٹھُلہٕ ژوٗر کٔر کٲنٛسہِ، أمِس تہِ چھُ اَتھٕ ژَٹُن۔ پٮ۪ن نیوٗ کٲنٛسہِ بَچَن ژوٗرِ، أمِس تہِ چھُ اَتھٕ ژَٹُن۔ کۭژِ ژوٗرِ تام ہٮ۪کو اَتھٕ ژٔٹِتھ؟ ژوٗر چھِ ژوٗر۔ پٮ۪نہٕ ژوٗر تہِ چھِ ژوٗر، لَچھ رۄپیہِ کَرَن وول تہِ چھُ ژوٗر، ٹھُلہٕ ژوٗر تہِ چھُ ژوٗر، سۄنہٕ ژوٗر تہِ چھُ ژوٗر۔ مگر کٔمِس ژوٗرس ژَٹو أسۍ اَتھٕ؟ قرآن چھُ واضح فرماوان، السارق والسارقة فاقطعوا أيديهما۔ ژوٗر ٲسِن مرد، ژوٗر ٲسِن زٔن، أمِس ژٔٹِو تُہۍ اَتھٕ۔ مگر کۭژِ ژوٗرِ تام چھُ اَتھٕ، یہِ چھُنہٕ قرآنس منٛز آمُت بیان کرنہٕ۔ یہِ ونان چھِنا قرآن چھُ کٲفی۔ وٕچھِو تیٚلہِ کٔمِس ژوٗرس چھُ اَتھٕ ژَٹُن۔ نبی کریم صلی اللہ علیہ وسلمو فرموو، لا يقطع السارق إلا في ربع دينار۔ ہٮ۪کو نہٕ اَتھٕ ژٔٹِتھ ژوٗرس، مگر تٔمۍ سٕے ژوٗرس یُس رُبع دیٖنارس برابر، یعنی دیٖنار کِس ژوٗرمِس حصس برابر ژوٗر کرِ۔ کٔمِس ژوٗرس چھُ اَتھٕ ژَٹُن؟ یعنی اگر أسۍ دیٖنار آز وٕچھو، 200 رۄپیہِ چھُ دیٖنار لگان۔ مثال، کویتس اندر یا کُنہِ مُلکس اندر چھُ وٕنکیٚس دیٖنار چلان۔ اور أسۍ وٕچھو، اگر ژوٗرن ژوٗر کٔر، دیٖنار چھُ 200 رۄپیہِ لگان، 50 رۄپین برابر یُس ژوٗر کرِ، یا 50 نقدی یا چیٖزٕچ ژوٗر کرِ، یُس 50 رۄپیہِ لگہِ، أمِس ژوٗرس چھُ اَتھٕ ژَٹُن۔ یُس اَمہِ کم کم، تٔمِس چھُنہٕ اَتھٕ ژَٹُن۔ یُس اَمہِ ہیوٚر ہیوٚر ژوٗر کرِ، أمِس چھُ اَتھٕ ژَٹُن۔ گوٚو حدیٖث سۭتۍ آو یہِ اَسہِ سمجھ۔ قرآن مجید چھُ اَسہِ وَنان، حرمت عليكم الميتة والدم ولحم الخنزير۔ تۄہہِ پٮ۪ٹھ آو حرام کرنہٕ خۄد مردٕ، موٗدمُت حلال جانور، چاہے کۄکُر آسہِ، کَٹھ آسہِ یا بیٚیہِ کانٛہہ چیٖز آسہِ۔ یہِ چھُ مطلق اللہ تعالیٰ فرماوان، حرمت عليكم الميتة والدم، خوٗن تہٕ خۄد مردٕ چھُ حرام۔ تیٚلہِ ہیٚکِو نہٕ تُہۍ گٲڈ کھٮ۪تھ۔ یِم گاڈٕ وٲلۍ گاڈٕ چھِ کٕنان، گاڈٕ چھِ اَسہِ نِش مۄمژٕ واتان۔ تِم چھَنہٕ زِندٕ آسان، کُنہِ ساتہٕ ہیٚکہِ زِندٕ تہِ ٲسِتھ، مگر ییٚمہِ ساتہٕ أسۍ یہِ گٲڈ سنبھالہون، یہِ چھِ تَمہِ ساتہٕ مۄمٕژ آسان، أمِس چھِنہٕ أسۍ کھَش کران۔ یہِ کوٚر مُقید الگ۔ نبی علیہ الصلوۃ والسلام فرمووُکھ، "أحلت لنا ميتتان ودمان"، زٕ خوٗن تہٕ زٕ خۄد مردٕ آیہِ سانہِ خٲطرٕ حلال کرنہٕ۔ قرآن چھُ ونان مطلق خۄد مردٕ تہٕ خوٗن چھُ حرام، مگر نبی صلی اللہ علیہ وسلمو دیُت اجازت، زٕ خوٗن تہٕ زٕ خۄد مردٕ چھِ سانہِ خٲطرٕ حلال۔ نمبر 1، الجراد والحوت، ہالو تہٕ بیٚیہِ گٲڈ۔ ہالو تہٕ گٲڈ، یعنی یہِ چھُ ہالو عربس اندر آسان تھوڑا بوٚڑ پہن، سُہ چھُ تقریباً ژَرِ سُم آسان ہالو، اور تتھ متعلق چھُ نبی صلی اللہ علیہ وسلمو فرمومُت۔ بیٚیہِ والکبد والطحال، بیٚیہِ گوٚو کرٛیٚہنہٕ ماز تہٕ پوٚہ۔ اگر تُہۍ کرٛیٚہنہٕ مازس چاکھ دِیِو، تتہِ نیرِ خوٗن۔ پٔہِس چاکھ دِیِو، تتہِ نیرِ خوٗن۔ گوٚو قرآن مجیدن کوٚر الگ کہِ کٕم خوٗن تہٕ کٕم خۄد مردٕ چھِ حلال۔ کانٛہہ دپہِ اہلِ قرآن، بہٕ کھٮ۪مہٕ نہٕ گٲڈٕے، کیازِ کہِ قرآنس منٛز چھُنہٕ امیُک تذکرٕ کینٛہہ۔ گوٚو یہِ چھُ حدیثس انکار کران۔ نبی کریم صلی اللہ علیہ وسلم بیان کرنہٕ کُس کُس رشتہٕ چھُ تُہنٛدِ خٲطرٕ حرام، یعنی ہیٚکِو نہٕ تُہۍ یِمن سۭتۍ رشتہٕ کٔرِتھ۔ موج چھِ، کوٗر چھِ، بٲے سٕنٛز کوٗر چھِ، تِم چھِ مُختٔلِف رشتہٕ گٔنٛزرٲومٕتۍ اللہ تعالیٰ ہن۔ مگر امہِ علاوٕ چھِ حدیثس اندر نبی کریم صلی اللہ علیہ وسلم فرمو، یۄس تۄہہِ خاندارِنۍ آسِوٕ، دوٚیِم خاندارِنۍ بیک وقت ہیٚکِو نہٕ تُہۍ أمِس خاندارِنۍ ہٕنٛز پۄپھ نکاحس منٛز أنِتھ۔ أمۍ سٕنٛز پۄپھ ہیٚکِہُن نہٕ تُہۍ أنِتھ، یا أمِس خاندارنہِ ہٕنٛز ماس ہیٚکِہُن نہٕ تُہۍ نکاحس منٛز أنِتھ۔ یہِ چھُ تخصیص کوٚرمُت رسول اکرم صلی اللہ علیہ وسلم۔ بیٛاکھ مثال چھِ، اللہ تعالیٰ چھُ فرمان، "الزانية والزاني فاجلدوا كل واحد منهما 100 جلدة۔" فرمووُکھ، بدکٲری کٔرتن مرد، بدکٲری کٔرتن زٔنۍ، أمِس دِیِو تُہۍ 100 کوڑٕ۔ أمِس دِیِو تُہۍ 100 کوڑٕ۔ اسلٲمی حکوٗمتس اندر نبی کریم صلی اللہ علیہ وسلمس نِش آو اکہِ لٹہِ اکھ کیس، اکھ مقدم کوٚر أکۍ قبیلن دٲیرٕ، فرمووُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، اکھ مول آو در خدمت رسول رحمت صلی اللہ علیہ وسلم۔ بخاریس اندر چھُ حدیث مبارک۔ فرمووُن، میون نیٚچوٗ حظ اوس فلٲنۍ گرس منٛز کٲم کران۔ میون نیٚچوٗ اوس فلٲنۍ گرس منٛز کٲم کران۔ مگر أمۍ حظ کٔر أمۍ میٲنۍ نیٚچی غلطی، أمۍ کٔر یۄس تمِچ گرِچ مٲلکِنۍ ٲس، تٔمِس سۭتۍ کٔر أمۍ بدکٲری۔ یہِ گوٚو بدکٲری ہُنٛد شِکار۔ وۄنۍ حظ تُلۍ مےٚ 100 ژھاوٕلۍ۔ 100 ژھاوجہِ تُج مےٚ، یِم دِژ مےٚ أمِس گرٕ وٲلِس۔ بیٚیہِ دیُتمَس اکھ لونڈی۔ مگر مےٚ دیُت علماء کرامو، یِم تَمہِ وقتٕکۍ عٲلِم ٲسۍ، فرمووہَس، چٲنِس نیٚچوِس چھِ، یہِ چھُ سنگسار کرُن یا أمِس چھِ کورٕ دِنۍ۔ یہِ مول آو، دوٚپُن، "مےٚ دیٖتو قرآن سۭتۍ کانٛہہ فٲصلہٕ۔ مےٚ دِیِو قرآن سۭتۍ فٲصلہٕ، مےٚ کوٚرا ٹھیٖک کِنہٕ مےٚ کوٚر غلط؟" یُس بیٛاکھ فریٖق اوس، یِمن سۭتۍ یہِ معاملہٕ پیش اوس آمُت، تِمو دوٚپ، "ٹھیٖک حظ چھُ، اَسہِ دِیِو تُہۍ قرآن سۭتۍ فٲصلہٕ۔" رسول رحمت صلی اللہ علیہ وسلمو دیُت فٲصلہٕ۔ فرمووُکھ أمِس شخصس، "ژٕ رَٹ یہِ واپس، ہتھ ژھاوجہِ بیٚیہِ لونڈی، یہِ چھُنہٕ فٲصلہٕ صحیح، یہِ چھُنہٕ فٲصلہٕ صحیح کینٛہہ۔ بہٕ دِمے ژےٚ قرآن سۭتۍ فٲصلہٕ۔" اور اَمہِ پتہٕ فرمووُکھ، یۄس یہِ خاتوٗن چھِ، أمِس نِش گٔژھِو کانٛہہ، سوٗزُکھ کانٛہہ خاتوٗن۔ فرمووہس، "ژٕ کرناوُن سا، ژٕ ہٮ۪تھ أمِس تھوڑا بہت پرٛژھُس، ژےٚ چھُتھا یہِ غلطی کٔرمٕژ، ژےٚ چھُیا یہِ گۄناہ گوٚمُت؟" سۄ آیہِ سۄ خاتوٗن واپس، یا تِم آیہِ واپس، یِمو اَتھ تحقیٖق کوٚر، فرمووُکھ، "اہن حظ، تٔمۍ کوٚر اقرار۔" فرمووُکھ، "نیٖرِو، کٔرِہُن سۄ خاتوٗن سنگسار، سۄ مٲرِہُن کنیو سۭتۍ۔" مگر یُس یہِ لڑکہٕ اوس، ییٚمۍ یہِ نوکرن غلطی ٲس کٔرمٕژ، فرمووُکھ، "أمِس دِیِو تُہۍ 100 کوڑٕ، بیٚیہِ کٔرِہُن أکِس ؤریَس جلایہِ وطن۔" مسلمانو، یِہوٚے چھُ سۄ آیت یۄس نہٕ قرآنس منٛز موجود چھِ کینٛہہ، یتھ أسۍ ونان چھِ، یہِ چھِ منسوخ، مگر حکم چھُ امیُک ناسخ، حکم چھُ امیُک جٲری۔ اگرچہ یہِ قرآنس منٛز آیت چھنہٕ کینٛہہ، قرآنس منٛز چھِ آیت صرف یہِ، یُس بدکار مرد یا زٔنۍ گواہ پیش یِن کرنہٕ، 100 کوڑٕ دِیِو، مگر شادی شدہ مردس تہٕ زنہِ خٲطرٕ چھُ الگ حکم، سُہ کٔرِہُن تُہۍ سنگسار۔ سُہ چھُنہٕ قرآنس منٛز کینٛہہ، سُہ چھُ حدیث سۭتۍ ثٲبت۔ یہِ بیان چھُ اَسہِ کوٚرمُت حضرت رسول اکرم۔ گوٚو، یہِ خاتوٗن یۄس زن ٲس، یہِ ٲس شادی شدہ، یہِ کٔرٕکھ سنگسار، اور ہُہ اوس غیر شادی شدہ، تٔمِس لوٚگ قرآنُک حکم، ہُمِس لوٚگ حدیثُک حکم۔ حدیثٕچ اہمیت چھِ نبی کریم صلی اللہ علیہ وسلم سٕنٛدِ فرمانِ مقدس۔ لہذا اَسہِ پزِ غور کرُن، اَسہِ پزِ وٕچھُن، یا ایھا الذین آمنوا اطیعوا اللہ و اطیعوا الرسول، تقریباً چھُ 40 جاین۔ اے مومنو، اطاعت کٔرِو تُہۍ اللہ تعالیٰ سٕنٛز، اطاعت کٔرِو تُہۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ الگ الگ چھُنہٕ کرُن کینٛہہ، الگ الگ چھُنہٕ کرُن کینٛہہ۔ یہِ گوٚو قرآن، تیٚلہِ مانہٕ بہٕ، تیٚلہِ مانہٕ بہٕ حدیث، ییٚلہِ مےٚ امام سٕنٛدِ قولہٕ مطابق صحیح آسہِ۔ انشاءاللہ تعالیٰ آیندٕ جمعہس اندر کرو بیان کہِ علماء کرامو، امامان دینو، محدثین کرامو کیٛاہ چھُ حدیث کِس بارس اندر فرمومُت۔ اقول قولی هذا، استغفر الله لي ولكم ولسائر المسلمين والمسلمات، والحمد لله رب العالمين.